اگر أتھۍ وننس پٮ۪ٹھ أسۍ ونان چھِ بریلوی تہٕ چٲنۍ مولوی تہِ چھِ سٲری بریلوی۔ اَسہِ وَنان، ہے، یِم چھِ دَپان، یا حیات نبی۔ ہے، یِم کَم گٔے؟ ہے، یِم گٔے بریلوی۔ دَپان، اَدٕ یہِ تہِ یی وَنان، یہِ دَپان، آلوٕ یوت نہٕ کینٛہہ، دروازٕ تہِ ترٛوونَس۔ یہِ چھِنہ یِمو گرٕ گرٕ پھِروٲومٕژ یہِ کِتاب۔ ؤنِوٕ بَڑِ، یِمَن وٕچھوا تۄہہِ قرآن زبیغَس منٛز؟ ؤنِوٕ؟ نہ، کٕہٕنۍ نہٕ۔ بہٕ تہِ ہا چھُس درٛامُت، اَسہِ چھِ سٲرٕے پَے۔ أسۍ تہِ پھیرمٕتۍ یِمَن سۭتۍ، اَسہِ چھِ یِم سٲری ژوٚک تام وٕچھمُت یِمَن۔ تۄہہِ چھُ وٕچھمُت یِمَن بیگَس منٛز قرآن؟ 50 نفر تُلِو کُنہِ جایہِ، ییٚمہِ ساتہٕ نیران آسان اورٕ، دَپُکھ، "تَلہ مےٚ ہٲیِو قرآن"، تَتہِ نیرِ یہِ ہر کٲنٛسہِ۔ تٔتھۍ منٛز دوٚیمِس جلدس منٛز چھِ لیکھِتھ، "یا نبی چار کر حض۔" أتھۍ منٛز لیکھِتھ، "یا حیات نبی۔" اَدٕ یِہوٚے چھُنہ اَسہِ عقیٖدٕ۔ اگر وۄنۍ أسۍ اَتھ پٮ۪ٹھ گٔیہِ بریلوی، ہے یِم گٔے مُشرِک، ہے یِم گٔے شرکی، مےٚ چھُنہٕ تران سمجھی، یَتھ کوٚت تُہۍ سوٲرۍ دِوان گرٕ پتہٕ گرٕ؟ یہِ أسۍ وَنان، اَسہِ ما پوٚر ییٚمہِ نٮ۪بر واز؟ یہِ چھَنہ تٕہٕنٛزٕے کِتاب؟ یہِ تہِ وَنان یا حیات نبی، أسۍ تہِ دَپان غم زدہ دِو صدا۔ کیٛازِ پانہٕ بوزان چھی۔ یہِ تہِ دَپان پانہٕ بوزان چھی۔ صدیق اکبر تہِ عقیٖد پانہٕ بوزان چھی۔ علی المرتضیٰ تہِ دَپان پانہٕ بوزان چھی۔ اگر یِہوٚے شرک چھِ تہٕ یِم کَپٲرۍ بَنے توحیٖدی؟ مےٚ ؤنِوٕ، لڑٲے ما؟ أسۍ ما ترٛاوو نالس تل؟ أسۍ ما کڑو لیٚکھ؟ أسۍ دپو سون بُزرگ صٲب دپان غم زدہ دِو صدا۔ ژےٚ نیری مُدا۔ مُدا کیٛاہ نیرِ؟ صدیق اکبرس درٛاو نا مُدا؟ مُدا اوسُس رسول خدایس سۭتۍ دفن۔ کوٚڑنس نا مُدا؟ درٛاوُس نا مُدا؟ یہِ چھِ ونان کٲشِر پٲٹھۍ أسۍ، یُس دپہِ یا نبی چار کرہوس، یُس دپہِ غم زدہ دِو صدا، پانہٕ بوزان چھِ۔ دپ یہِ عقیٖدٕ اوس نہٕ وۄنۍ اعلیٰ حضرت سُے یوت، بلکہِ اعلیٰ حضرتن کٔرۍ دلٲلن ہٕنٛدۍ انبار جمع۔ دوٚپُن، کٲشریا غم مہ بر، بڈگٲمِس منٛز روزن والہِ بٹپورِ کہِ جوانا غم مہ بر۔ ژٕ چھُکھ دپان رسوٗلِ خداے بوزیا کِنہٕ نہ؟ بہٕ ترٛاوے علمٕکۍ دلٲلن ہٕنٛدۍ پہاڑ ژےٚ برونٛہہ کنہِ۔ پتہٕ دپے صدیق اکبرس تہِ اوس بوزان، علی المرتضیٰ، فاروق اعظمس تہِ اوس بوزان، عثمان غنیَس تہِ اوس بوزان۔ دوٚپنَے، ژٕ کر کٲم، ژٕ دِ ناد، غم زدہ دِو صدا۔ پانہٕ بوزان چھِ۔ مےٚ دوٚپمَس، اعلیٰ حضرت، بہٕ دِمہٕ ناد، بَنہِ کیٛاہ؟ دوٚپُن، ناد دِنۍ گٔے چٲنۍ کٲم، اعتراض گژھِ اعلیٰ حضرت کِتابہٕ پَر۔ پتہٕ تری ژےٚ سمجھ نبی کِتھ پٲٹھۍ چھِ دستگیری۔ دو یا چھِ تاجدار سُنٛد مقام، یہِ نا تری ژےٚ سمجھ۔ بلکہِ ابو داؤد مسلمس اندر چھِ روایت، حضوٗرن چھُ اللہ تعالیٰ ہن یوٗت طاقت دیُتمُت، نبی ہیٚکہِ حرامس بنٲیِتھ حلال، حلالس بنٲیِتھ حرام۔ کیٛاہ بنٲیِتھ؟ حرامس۔ جیسے اللہ تعالیٰ ہن کوٚر کانٛہہ چیٖز ناجٲیز، حرام، حضوٗرن چھُ طاقت یہِ بنایہِ حلال۔ امہِ کھۄتہٕ چھا کانٛہہ طاقت؟ مدد منٛگوا، نبیَس چھا اختیار، امہِ کھۄتہٕ چھا کانٛہہ اختیار؟ اب سُنیے، مثال دِمہٕ بہٕ، مےٚ چھَنہٕ یہِ موضوع کہِ مثال سمجھاونہٕ موٗجوٗب، مےٚ ووٚن نا تۄہہِ بہٕ سمجھاو تُہۍ آزٕ۔ ییٚمہِ ساتہٕ أسۍ مُلاقات کرو، بہٕ چھُس تۄہہِ تھوڑا ٹریکس پٮ۪ٹھ کھالان۔ بہٕ چھُس سمجھاونٕچ تۄہہِ کران کیٛاہ؟ یو، ژٕ ہا چھُکھ جوان وتہِ ووٚتھمُت، ژٕ چھُکھ ٹریکس ووٚتھمُت، ژٕ یہِ واپس، پتہٕ یہِ مزٕ پکنس۔ قرآن کریم چھُ بیان کران، دپان، ماجو، بچن چانٲوِو دۄد کٔژن ؤرین؟ 2 ؤرین، 2.5 نا، کٔژن؟ قرآن دپان، والوالدات یرضعن اولادہن حولین کاملین۔ یہِ پیٚیہِ مےٚ ضمنن کتھ یاد۔ ماجو، بچن چانٲوِو دۄد کٔژن ؤرین؟ تلہ بڑِ وَن۔ دپ، 2 وُہٕرۍ اپور دۄد چاناوُن چھنہٕ جٲیز، 2 وُہٕرۍ اپور دۄد چاناوُن چھُ حرام۔ دٔپِو، دۄد کٔژن ؤرین چاناوُن؟ سُہ چھُ پتہٕ مُدتِ رضاعت، بہٕ کرٕ نہٕ سُہ مسلہٕ بیان کہِ 2.5 ؤرین تام چھِ رضاعت گژھان ثٲبت، مگر قرآن دپان، دۄد چھِ چاناوُن ماجن، توجہ تھٲیزیو، کٔژن ؤرین؟ 2 وُہٕرۍ اپور دۄد چاناوُن چھُ ناجٲیز تہٕ گۄناہہِ کبیرہ۔ 2 وُہٕرۍ اپور پزِ نہٕ ماجہِ دۄد چاناوُن۔ قرآنن دوٚپ، "والوالدات یرضعن اولادہن حولین کاملین۔" کٔژن ؤرین؟ بڑِ ون۔ 2 ؤرین۔ 2 وُہٕرۍ اپور چھنہٕ دۄد چاناوُن جٲیز۔ چلو تھاوو وۄنۍ 2.5 وُہٕرۍ تام چھِ رضاعت گژھان ثٲبت۔ اگر کٲنٛسہِ 3 وُہٕرۍ، 3 وُہُر چھِ بچہِ، أمۍ چوٚو کٲنٛسہِ خاتوٗنہِ دۄد، یہِ بنیا أمِس دۄدٕ نیٚچُو؟ ما بنہِ؟ کیازِ دۄد چاناوُن کٔژن ؤرین؟ 2.5 ؤرین تامتھ اگر کٲنٛسہِ بچن کٲنٛسہِ غیر خاتوٗنہِ دۄد چوٚو، یہِ چھِ أمِس 2.5 ؤرین اندر اندر بنان دۄدٕ نیٚچُو۔ کیٛاہ؟ دٔپِو، 2.5 ؤرین تام اگر کٲنٛسہِ بچن چوٚو، نہ بڑِ ون، یہِ بنہِ أمِس دۄدٕ موج، یہِ بنٮ۪س دۄدٕ۔ 2.5 وُہٕرۍ اپور اگر کٲنٛسہِ بچن کٲنٛسہِ خاتوٗنہِ دۄد چوٚو، گۄڈٕنیتھٕے چھِ یہِ ناجٲیز، یہِ چھُنہٕ چاناوُن جٲیز۔ دوٚیِم چیٖز، اگر وۄنۍ کٲنٛسہِ چوٚو تہِ، یہِ بنہِ نہٕ أمِس دۄدٕ نیٚچُو۔ وۄنۍ اگر کٲنٛسہِ 5 وُہٕرۍ بچن کٲنٛسہِ خاتوٗنہِ دۄد چوٚو، گوٚو نا؟ نیٚچُو بنہِ سا؟ کیٛازِ یہِ چھِ ناجٲیز تہٕ کیٛازِ دۄدٕ نیٚچُو ہیٚکہِ کٔژن ؤرین تام بٔنِتھ؟ فقہ حنفیت متعلق 2.5 ؤرین تام۔ دۄد چھِ چاناوُن جٲیز 2 ؤرین تام۔ اب سنیے، جوان غور کر، کیٛاہ کانٛہہ خاتوٗن، بالغ خاتوٗن ہیٚکیٛاہ کٲنٛسہِ بالغ لڑکس وۄنۍ دۄد چانٲیِتھ؟ دَپہِ یہِ چھِ ناجٲیز، گُناہ، حرام۔ رحمت کِس نبیَس نِش آیہِ خاتوٗنہ، حضرت حذیفہ سٕنٛز گھر واجِنۍ، مسلم شریفٕچ روایت۔ عائشہ صدیقہ بیان کران، دپان، وُچھ کیُتھ اوس چون تہٕ میون دُردان نبی۔ دوٚپُن، محبوب، اسہِ اوس حذیفہ ہس گرِ غلامہ، بالغ لڑکہٕ حض، یہِ اوس اسہِ غلام، یہِ کوٚر وۄنۍ اسہِ آزاد۔ کیٛاہ کوٚر؟ مگر یہِ چھُ سُہ جوان، یہِ حض اوس جنگِ بدرس منٛز کٲفرن سۭتۍ لڑنہٕ خٲطرٕ تہِ درٛامُت۔ دپ، یُس لڑنہٕ خٲطرٕ نیرِ تہِ کیٛاہ چھُ؟ یہِ ما چھُ لۄکُٹ بچہِ؟ یہِ چھُ بہادُر جوان، یہِ چھُ خاندرس ووتمُت جوان۔ یہِ آیہِ، دوٚپُن، تاجدار، وۄنۍ کوٚر یہِ میٲنۍ خاندارن آزاد۔ دوٚپنس، نیر، وۄنۍ گوکھ نہٕ ژٕ غلام۔ عربس منٛز ٲسۍ غلام تھاوان، پتہٕ ٲسۍ یِمن کران کیٛاہ؟ دوٚپنس، نیر، ژٕ گوکھ وۄنۍ سانہِ گرٕ منٛز۔ مگر أمِس چھُ اسہِ سۭتۍ اکھ گرکُلی رشتہٕ گوٚمُت، یہِ اوس یِوان گژھان۔ محبوب، یہِ حض چھُ وۄنۍ سون گرٕ یِوان۔ میٲنِس خاندارس حضرت حذیفہ چھنہٕ یہِ گژھان پسند۔ تِم دپان، اگر یہِ غلام مےٚ آزاد کوٚر، بالغ لڑکہٕ، یہِ کیٛازِ چھُ میون گرٕ یِوان؟ بہٕ حض چھَس گرِ آسان کُنُے زوٚن، خاندارس چھِ یہِ ناگوار گژھان، حضرت حذیفہ۔ أمِس نہ سا چھُ باسان ٹھیٖک۔ وۄنۍ گوٚژھ رحمتُک نبی دپان، آ، یہِ چھُ غیر محرم، أمِس نِش چھُ ژےٚ پردٕ کرُن۔ اب سنیے جوانو، بڑِ ون سبحان اللہ۔ حضوٗرو فرموو، ادٕ تُہُنٛد غرض کیٛاہ؟ دوٚپُن، نبی، مےٚ حض چھُ یہِ پسند، روٚچھمُت حض چھُم، مگر اولاد ما بنہِ؟ أسۍ چھِ دپان، نہ حض، یہِ چھُ مےٚ نیٚچوِس برابر، مگر نیٚچوٗ ہیٚکہِ نہٕ یہِ حقیٖقی بٔنِتھ۔ شریعت توتہِ ونان، اگر ژےٚ کٲنٛسہِ ووٚنُکھ، یہِ چھُ مےٚ ماجہِ برابر، مگر أمِس نِش تہِ چھُ پردٕ لٲزمن۔ شریعتن یُس رشتہٕ دیُت، سُے روزِ برقرار، تمہِ نٮ۪بر روزِ نہٕ۔ حضوٗر ؤتھۍ۔ دوٚپُن، ادٕ وۄنۍ کیٛاہ تُہُنٛد غرض؟ دوٚپُن، حضوٗر، یہِ چھِ یِوان گژھان۔ کٲشِر پٲٹھۍ أمِس صاحب صٲبنہِ خاندارنہِ کیٛاہ اوس اعتقاد؟ دوٚپُن، نبی کڑِ کانٛہہ نتہٕ کانٛہہ وتھ۔ حضوٗر کڑِ کانٛہہ نتہٕ کانٛہہ وتھ۔ دوٚپُن، کرُن کیٛاہ؟ دوٚپُن، محبوب، یہِ حض یِوان گژھان۔ خاندار دپان، یہِ چھَنہٕ ٹھیٖک، یہِ کیٛازِ یِوان یور؟ رحمتٕکۍ نبیَن فرموو، نیر، یہِ چھُ جنگِ بدرس اندر لڑنہٕ خٲطرٕ تہِ آمُت۔ أمۍ لوٚڑ جنگِ بدر تہِ، أمۍ مُجاہدن، أمۍ جوانن لوٚڑ، یہِ چھُ جوانِ بہادُر۔ محبوب، کر کیٛاہ؟ دوٚپمَس، نیر، چاناوُن گرِ دۄد۔ بڑِ ون سبحان اللہ۔ کٔژن ؤرین چاناوُن؟ ییٚتہِ چھِ نبی بالغ لڑکی دپان، نیر چاناوُن بالغ لڑکہٕ کیٛاہ؟ دۄد۔ مےٚ دوٚپ، محبوب، یہِ کیٛاہ حض بنہِ؟ دپان، ہُہ خاتوٗن تہِ گیہِ، جوان بُلووُن، دوٚپنس، ولہٕ چےٚ دۄد۔ اتھ حض یہِ قرآنن کوٚرمُت حرام۔ دوٚپنس، قرآنن کوٚر حرام، نبیَن کوٚر حلال۔ سانہِ خٲطرٕ، دوٚیمٮ۪ن خٲطرٕ نہٕ۔ دپ، رحمت کِس تاجدارس چھِ یہِ تہِ اختیار۔ حضوٗر چھُ قرآنُک قانوٗن 2 ؤرین چانٲوٕ۔ نبی دپان، بالغ لڑکس چےٚ بالغ خاتوٗنہِ دۄد، محبوب بنہِ کیٛاہ؟ دوٚپنس، نیر، دۄد چاناوٕنۍ گٔے چٲنۍ کٲم، ژٕ أمِس دۄدٕ موج بناوٕنۍ گٔے سٲنۍ کٲم۔ امہِ کھۄتہٕ چھا کانٛہہ حیات النبیَس اختیار آسان؟ امہِ کھۄتہٕ چھا اختیارٕچ کانٛہہ دٔلیٖل؟ اگر أتھۍ وننس پٮ۪ٹھ۔